السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آری گام پُلوٲمِس اندر اوس أمۍ نوجوانن پننہِ خانٛدارنہِ ووٚنمُت، "بہٕ یِمے شام تام واپس۔" تہٕ پتہٕ چھُ یہِ مِسِنگ گوٚمُت تہٕ نہ یی وۄنۍ زانٛہہ، کیازِ آز چھِ أمۍ سٕنٛز باڈی آمٕژ لبنہٕ۔ کِتھ پٲٹھۍ چھُ یہِ واقعہ پیش آمُت؟ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، وٕنکیٚنس چھِ أسۍ موجود آری گام پُلواماہس اندر۔ تۄہہِ ساروٕنی آسِوٕ پتہ کہِ یَوٕ پٮ۪ٹھ اوس سوشل میڈیاہس پٮ۪ٹھ اکُے چرچہٕ چلان کہِ جناب پُلوامہِ ڈسٹرکُک اکہِ گامُک، یتھ زن ناو آری گام چھُ، اکھ ڈیڈ باڈی ہسا لوٚبُکھ دٔبجن سایڈس حظ۔ یا أسۍ چھِ وٕنکیٚن فیملی نِش موجود، یِمو بُلٲو یوٚتن حظ۔ یِم چھِ بِچارٕ واریاہ زیادٕ پریشان۔ وٕنکیٚنس چھِ تٲژ ہٮ۪تھ یتھ گرس اندر، البتہ اسہِ تہِ لوٚگ نہٕ کانٛہہ چارٕ حظ یوٚتن واتنس۔ یِہنٛز گُزٲرِش چھِ یی ایڈمنسٹریشنس تہِ، پُلیٖسس تہِ، SSP شوپیانس کہِ جناب، اگر أسۍ سٲنِس أمِس نوجوانس سۭتۍ یہِ واقعہ پیش آو، یہِ واردات پیش آو، البتہ اتھ گژھِ جلد سے جلد تحقیقات گژھُن، کیازِ کہِ أمِس چھِ گرس اندر وٕنکیٚنس موج حظ، یِم چھِ واریاہ زیادٕ پریشانی اتھ سۭتۍ سۭتۍ۔ یِہنٛدۍ برادر، یِم زن أمِس زٕ بٲے چھِ، بیٚیہِ حظ یِم زن آلریڈی مینٹلی انساوُنٛڈ چھِ، یا اتھ سۭتۍ سۭتۍ چھِ أمِس خانٛدارِنۍ حظ گرس اندر، یۄس زن وٕنکیٚنس پریگننٹ چھِ ونان یِم، یِہنٛدِ وننہٕ مُطابق حظ۔ یِمن نِش تہِ کرو زاننٕچ کوٗشش، کیٛاہ دٔلیٖل ٲس گٔمٕژ، مسلہٕ کیٛاہ اوس گوٚمُت أمِس نوجوانس سۭتۍ، سُہ تہِ کرو یِمن نِش زاننٕچ کوٗشش۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ؤنِو حظ جناب، کیٛاہ دٔلیٖل ٲس حظ؟ دٔلیٖل گٔے یِتھ کٲٹھۍ کہِ یہِ درٛاو جمعہ دۄہ، درٛاو یہِ ییٚتہِ، أمۍ ووٚن مِسِز، دوٚپنَس، ہے، مےٚ ووت تورٕ مال واتہِ، مےٚ چھُ مال اَنُن عیٖذ خٲطرٕ، یِمو چھُ ترٛوومُت نٔیی ترٛوومُت یہِ کَسٲے دُکان۔ یہِ کیٛاہ اوس کران پانہٕ؟ یہِ اوس پانہٕ، أمِس اوس یہِ برٛدر کران، یہِ اوس گوٚمُت مال اَننہِ، پانہٕ اوس یہِ کران زٔمیٖندٲری گرِ۔ ٹھیٖک، ٹھیٖک۔ تہٕ أمۍ ووٚن مِسِز، بہٕ واتہٕ شام تام یِمہٕ بہٕ اورٕ، تہٕ یُتھُے یورٕ کھوٚت تہٕ یِمو لوگ کرُن، شام ہیوٗ ووت تہٕ یِمو رلٲے فون۔ بِلکُل۔ آلریڈی چھُ سُہ ایریا، سُہ چھُ نیٹ ؤرٕک آوُٹ۔ بِلکُل۔ یِمو ییٚلہِ فون کوٚر، أمِس گوٚو نہٕ فون تہٕ یِم پرٛارے صُبحن 10 بجے تام، بَٹوارِ دۄہ 10 بجے تام۔ بَٹوارِ دۄہ کٔر یِمو کٲم، یِمو ژوٚٹ بَٹوارِ دۄہ FIR۔ بِلکُل۔ پُلووم تھانَس منٛز ژوٚٹ یِمو، یِمن چھُ تھانہٕ یِوان پُلووم تہٕ ژوٚٹُکھ FIR۔ بَٹوارِ پٮ۪ٹھ گٔے کٲم تہٕ لوگُکھ کَرُن سٔرٕچ جموں اینڈ کشمیر پُلیٖسَن۔ تہٕ بیٚیہِ تَتھ ٹایمَس اوس جموں اینڈ کشمیر پُلیٖسٕے یوت سٔرٕچ کَران۔ یِمو ییٚلہِ سٔرٕچ لوگ کَرُن، یِمو لوٚب تَتہِ گٲڑۍ۔ ٹھیٖک۔ گٲڑۍ گٔے رِکَوَر؟ گٲڑۍ گٔے رِکَوَر۔ گٲڑۍ ٲس بِلکُل ٹھیٖک، سۄ ٲس سایڈَس کُن 1 کِلوٗمیٖٹر، مطلب، بۄن ٲس سۄ۔ ٹھیٖک۔ تَمہِ ہیوٚر گٔے کٲم، پَتہٕ ییٚلہِ بیٛاکھ دۄہ آو، یِمو کوٚر، یِم أڑۍ گامٕکۍ باشعوٗر لُکھ چھِ، یِمو کوٚر اعلان، یِم درٛاے سٲری أڑۍ گامٕکۍ پنٛنیو گَرو منٛز ژھانٛڈنہِ۔ یِمو کوٚر کٲم تہٕ یِم لوگ ژھانٛڈُن تہٕ یِمو وٕچھ أکِس جایہِ وَسان یِم جانوَر وانوَر، یِمو وٕچھ۔ بِلکُل۔ عین اوس اَسہِ لٔڑکہٕ اَکھ، أمۍ کوٚر زوٗم، أمۍ دوٚپ، کیٛاہ تام چھِ باسان۔ ییٚلہِ زوٗم کوٚر، أمۍ وٕچھ زوٗمَس منٛز باسے أمِس یہِ اِنسان لاش۔ ؤسۍ یِم، سُہ اوس واریاہ مُشکِل چھُ۔ کوٗتاہ سوٚن اوس لگ بگ؟ لگ بگ اوس سُہ آلموسٹ، اَسہِ چھُ 500 فُٹ اوس سُہ بۄن۔ بۄن، بِلکُل۔ تہٕ یِمو کٔر کٲم، یِمو وٕچھ، یِمو لٲج نہٕ توٚتَن تام لاشہِ سۭتۍ اَتھٕ کینٛہہ، یوٚتَن تام نہٕ پُلیٖس ووت موقعس پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ شُکُر گُزار ہُرپورُک SHO صٲب، سُہ ووت پانَے، بِلکُل، موقعس پٮ۪ٹھ۔ تہٕ یِمو کٔر کٲم، یِمو تُج یہِ لاش۔ بِلکُل۔ اچھا، ییٚمہِ ساتہٕ تۄہہِ یہِ ڈیڈ باڈی لوٚبوٕ، پَلو وَلو ٲسۍ أمِس لٲگِتھ یا؟ آ، پَلو ٲسۍ۔ نۄقصان ما اوس أمِس ڈیڈ باڈی؟ نۄقصان، ڈیڈ باڈی ٲس واریاہ نۄقصان اوس، بُتھ اوس اَکہِ سایڈٕ مۄکلیومُت۔ بِلکُل۔ تہٕ یورٕ اوس یہِ کہِ یَتھ تہِ اوس لوٚگمُت، یہِ کہِ یہِ تہِ اوس، یَتھ تہِ اوس سٲرسٕے ماز ووٚتھمُت، واریاہ نۄقصان، ڈیمیج اوس واریاہ، بُتھ اوس نہٕ ہاوُن لایق، اَسہِ ہوو نہٕ بُتھ تہِ، بِلکُل، فیملی کِہیٖنۍ۔ تَمہِ پَتہٕ پوسٹ مارٹم وغیرہ کوٚرا یِمن؟ پوسٹ مارٹم کوٚرُکھ، بِلکُل، سُہ گوٚو ڈن اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ آو یِمن پُلیٖس سۭتۍ تہٕ أنِکھ پَتہٕ یور۔ کیٛاہ چھِو تُہۍ یَژھان، کیٛاہ چھِو یَژھان وَنُن؟ سٲنۍ اپیٖل چھِ یِہے ایڈمنسٹریشنس کہِ تُہۍ کٔرِو اَتھ منٛز، کٔرِو تُہۍ یوٗت نہٕ تیوٗت کٔرِو تُہۍ اَتھ منٛز کٔرِو تُہۍ جلدی، مطلب یوٗت نہٕ تیوٗت گٔژھ گژھٕنۍ اَتھ جلدی، بیٚیہِ گٔژھ اَتھ ٹرانسپیرنسی سان گژھٕنۍ انویسٹِگیشن۔ تہٕ اَسہِ گوٚژھ میلُن کہِ یہِ کٔمۍ کوٚر یا یہِ کیٛاہ گوٚو، یہِ چھا ایکسیڈنٹ، یہِ چھا قتل، یہِ کیٛاہ چھِ، اَسہِ گوٚژھ اَمیُک جواب میلُن۔ گرس اندر کیٛاہ چھُ أمِس حظ گرس اندر؟ موج؟ گرس اندرس منٛز چھُ أمِس، یہِ اوس گریُک خاندار، بِلکُل۔ یہِ اوس پکناوان، لگ بگ اوس یہِ 10 نفرن پکناوان، تتھ منٛز چھِ شےٚ چٲرۍ۔ بِلکُل۔ بِلکُل، یہِ مینٹلی انساوُنٛڈ اوس، یِمن یہِ پکناوان اوس۔ اچھا۔ بِلکُل۔ تمہِ منٛز چھُ اکھ بوے چھُ سیوٚد، سُہ چھُ واریاہ لۄکُٹ، چھُ ٹھیٖک۔ یہِ اوس یِمن کران، بیٚیہِ چھِ موج۔ بِلکُل۔ مول چھُ آلریڈی، تٔمِس چھُ گوٚمُت 2016 منٛز ہارٹ اٹیک تہٕ، بِلکُل، سُہ چھُ ییٚمہِ دُنیا، بِلکُل، گوٚمُت۔ وۄنۍ چھِ گرس منٛز تہِ چھُ، یہِ تہِ چھُ سونٛچُن ایڈمنسٹریشنس کہِ یِہُنٛد گرٕ کِتھ کٲٹھۍ پکہِ۔ بِلکُل۔ تَمہِ خٲطرٕ چھِ ایڈمنسٹریشنس اکھ، یِم أسۍ سٲنۍ، أسۍ وَنو، سٲنۍ رِپرٛیزنٹیٹِو چھِ، بِلکُل، یِم أسۍ چُنمٕتۍ چھِ، جناب محترم، یِم أسۍ چُنمٕتۍ چھِ، تِم ہیٚکن اَسہِ وٕنکیٚس اَتھ بارس منٛز مدد کٔرِتھ۔ بِلکُل۔ أسۍ چھِ تِمنٕے کران زیادٕ رِکویسٹ، یِم أسۍ چُنۍ۔ اچھا، تۄہہِ منٛز چھا سُہ نوجوانا کانٛہہ ییٚتٮ۪ن یُس زَن توٚتَن ووت، ڈیڈ باڈی چھِ حظ آن سپاٹ یُس زَن توٚتَن ووت؟ تُہُنٛد ناو کیٛاہ چھُ جناب؟ ہارون رشیٖد حظ۔ ژٕ کیٛاہ واتَکھ أمِس حظ؟ بہٕ حظ واتہٕ أمِس پۄپھتُر بوے۔ کیٛاہ اوس تَمہِ ساتہٕ یہِ ڈیڈ باڈی ییٚمہِ ساتہٕ تۄہہِ وٕچھوٕ حظ جناب؟ یہِ حظ ٲس واریاہ، مطلب، یہِ اوس خوٗن سۭتۍ لَتہٕ پَتہٕ، أمِس اوس نہٕ، مطلب، کِہیٖنۍ روٗدمُت۔ بِلکُل۔ أمِس اوس نہٕ بُتھ ٹوٹلی یِوان کِہیٖنۍ أتھۍ۔ یہِ اوس واریاہ بُرٕ حالتَس منٛز، واریاہ بۄن اوس یہِ نارَس منٛز اور واریاہ مُشکِلی سان کھول اَسہِ یہِ تورٕ ہیوٚر۔ بِلکُل۔ واریاہ حظ، اہن حظ۔ بُتھِس اوس أمِس حظ تھوڑا زخم چھُ تۄہہِ باسان؟ تھوڑا نہٕ کینٛہہ، أمِس پانَس تہِ چھُو نہٕ تۄہہِ پَتہ ٲخٕر دٔلیٖل کیٛاہ چھِ گٔمٕژ؟ نہ، نہ، اَسہِ نہ حظ چھَنہٕ پانَس پَتہ کینٛہہ۔ ٹھیٖک۔ أسۍ چھِ وۄنۍ اپیٖل کران ایڈمنسٹریشنَس کہِ تُہۍ کٔرِو اَتھ مُتعلِق، کٔرِو تُہۍ اَسہِ ؤنِو جلد از جلد کہِ اَصلی کیٛاہ چھُ یہِ گوٚمُت، واقعہ کیٛاہ چھُ۔ بِلکُل۔ اَسہِ چھَنہٕ پوٗرٕ پَے پانَس۔ پُلیٖسَن گٲڑۍ رِکَوَر کٔر، گاڑِ ما اوس نۄقصان آمُت کینٛہہ؟ نہ، نہ، گٲڑۍ ٲس بِلکُل ٹھیٖک، گٲڑۍ حظ ٲس بِلکُل ٹھیٖک، تَتھ اوس نہٕ گاڑِ کانٛہہ نۄقصان۔ بِلکُل۔ اہن حظ۔ یہِ ویٖڈیو کٔرۍزیو شِیر، یہِ واتنٲیزیو ہر أکِس تام۔ أسۍ چھِ بار بار وَنان، کیٛازِکہِ ییٚمِس فیملی ہُنٛد مُدعا تہٕ مقصد چھُ وٕنکیٚنَس اَکُے کہِ جناب، اَسہِ سۭتۍ حظ گوٚژھ اِنصاف حظ، اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِکہِ گَرَس چھِ خانٛدار اوسمُت یہِ نوجوان حظ، یا اَتھ سۭتۍ دَپان 8 رٮ۪تھ چھِ أمِس خانٛدرَس گٔمٕتۍ حظ۔ یہِ ویٖڈیو واتنٲیزیو أکِس بیٚیِس تام۔ أسۍ چھِ بار بار وَنان، چاہے SSP Shopian چھِ یہِ ویٖڈیو وٕچھان یا اَتھ سۭتۍ سۭتۍ ایڈمنسٹریشن شوپیان چھِ وٕچھان یا ڈسٹرکٹ ایڈمنسٹریشن پُلوامہ چھِ وٕچھان یا DC صٲب یُس زَن اَسہِ چھِ ڈاکٹر بشارت قیوم صٲب پُلوامہِ، کیٛازِ مہربٲنی کٔرِتھ ٲرۍ گام پُلوٲمِس اَندَر چھِ یہِ فیملی روزان، یہِ نوجوان روزان، یُس زَن دۄبجَن کٮ۪ن یِمَن پہاڑَن اَندَر اوس حظ پَنُن مال اَننہِ گوٚمُت حظ۔ اَتھ سۭتۍ سۭتۍ آسِوٕ تۄہہِ بوٗزمُت کہِ دَپان کَسٲے کٲم چھِ یِم ٲسمٕتۍ کَران حظ، تہٕ یہِ اوس گَرِ درٛامُت پَنُن مال اَننہٕ خٲطرٕ۔ البتہ یُتھُے گَرِکٮ۪ن چھُ باسیومُت یہِ چھُ نیٹؤرک نٮ۪بر، أہُنٛد چھَنہٕ اتا پتہ کِہیٖنۍ، یِمو چھُ تَمہِ پَتہٕ کنسٔرن پُلیٖس سٹیشنَس سۭتۍ رٲبطہٕ کوٚرمُت، FIR ژوٚٹمُت، تہٕ تَمہِ پَتہٕ چھِ یِم ژھانٛڈنہِ درٛٲمٕتۍ حظ، ییٚتٮ۪ن زَن پُلیٖسَس گۄڈٕنٮ۪تھ گٲڑۍ رِکَوَر چھِ گٔمٕژ۔ تہٕ تَمہِ پَتہٕ چھِ یِمَن دوستَن ہُنٛد وَنُن کہِ جناب، اَسہِ حظ ٲسۍ کاو یا کینٛہہ جانوَر ٲسۍ وۄتھان ہیٚرِ کَنہِ، تہٕ اَسہِ باسیو بۄنہٕ کَنہِ اگرے لاشی آسہِ یا بدل کینٛہہ جانوَر آسہِ، أسۍ کَرو وٕچھنٕچ کوٗشِش کہِ ییٚتٮ۪ن زَن پَتہٕ تِہِنٛز ڈیڈ باڈی چھِ ٲسمٕژ۔ یہِ ویٖڈیو واتنٲیزیو ہر أکِس تام۔ یِہُنٛز تہِ چھِ خصوٗصاً SSP Shopian صٲبَس ضروٗر یہِ، یِہِنٛدِ طرفہٕ جناب حظ کہِ اَسہِ سۭتۍ گوٚژھ اِنصاف یُن کرنہٕ۔ DC شوپیانَس وَنان یِم، دَپان اَسہِ سۭتۍ گژھِ اِنصاف یُن کرنہٕ، کیٛازِکہِ گَرَس اَندَر چھِ موج حظ۔ بِلکُل، بِلکُل۔ یہِ ویٖڈیو واتنٲیزیو أکِس بیٚیِس تام۔ بہٕ چھُس بار بار وَنان، کیٛازِکہِ اگرے یِژھِ فیملی سۭتۍ اِنصاف یی کرنہٕ، أمِس چھِ گَرَس اَندَر شےٚ بٲے دَپان حظ، یِم زَن ٹوٹلی مینٹلی اَنساوُنٛڈ چھِ، تہٕ یہِ چھُ اوسمُت گَرَس وٕنکیٚنَس زیُٹھ، یہِ چھُ اوسمُت گَرَس چلاوان۔ یہِ ویٖڈیو کٔرۍزیو شِیر۔ حالانکہِ وٕنیُک تام تہِ چھَنہٕ فیملی پانَس پَتہ کِہیٖنۍ، ٲخٕر کار دٔلیٖل کیٛاہ چھِ، أمِس سۭتۍ کُس معاملہٕ چھُ گوٚمُت، کُس واقعہ چھُ گوٚمُت۔ اَوَے چھِ یِم دَپان پُلیٖسَس کہِ یَتھ کٔرۍتو جلدی تحقیٖقات، یہِ وٕچھتو یہِ کیٛاہ دٔلیٖل چھِ ٲسمٕژ، یہِ چھا مرڈر اوسمُت یا یہِ چھا بیٚیہِ کینٛہہ اوسمُت۔ ویٖڈیو کٔرۍزیو شِیر، دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، وٕنکیٚنَس چھِ أسۍ موٗجوٗد ٲری گام پُلواماہَس اَندَر۔ تۄہہِ ساروٕنی آسِوٕ پَتہ کہِ یَوٕ پٮ۪ٹھ اوس سوشل میٖڈیاہَس پٮ۪ٹھ اَکُے چرچہٕ چلان کہِ جناب، پُلوامہِ ڈسٹرکُک اَکہِ گامُک، یَتھ زَن ناو ٲری گام چھُ، اَکھ ڈیڈ باڈی ہسا لوٚبُکھ دٔبجَن سایڈَس حظ۔ یا أسۍ چھِ وٕنکیٚن فیملی نِش موٗجوٗد، یِمو بُلٲو یوٚتَن حظ۔ یِم چھِ بِچارٕ واریاہ زیادٕ پریشان۔ وٕنکیٚنَس چھِ تٲژ ہٮ۪تھ یَتھ گَرَس اَندَر، البتہ اَسہِ تہِ لوٚگ نہٕ کانٛہہ چارٕ حظ یوٚتَن واتنَس۔ یِہِنٛز گُزٲرِش چھِ یی ایڈمنسٹریشنَس تہِ، پُلیٖسَس تہِ، SSP شوپیانَس کہِ جناب، اگر أسۍ سٲنِس أمِس نوجوانَس سۭتۍ واقعہ پیش آو، یہِ واردات پیش آو، البتہ اَتھ گژھِ جلد سے جلد تحقیٖقات گژھُن، کیٛازِکہِ أمِس چھِ گَرَس اَندَر وٕنکیٚنَس موج حظ، یِم چھِ واریاہ زیادٕ پریشانی۔ اَتھ سۭتۍ سۭتۍ یِہِنٛدۍ برادر، یِم زَن أمِس زٕ بٲے چھِ، بیٚیہِ حظ یِم زَن آلریڈی مینٹلی اَنساوُنٛڈ چھِ، یا اَتھ سۭتۍ سۭتۍ چھِ أمِس خانٛدارِنۍ حظ گَرَس اَندَر، یۄس زَن وٕنکیٚنَس پریگننٹ چھِ وَنان یِم، یِہِنٛدِ وَننہٕ مُطابِق حظ۔ یِمَن نِش تہِ کَرو زاننٕچ کوٗشِش، کیٛاہ دٔلیٖل ٲس گٔمٕژ، مسلہٕ کیٛاہ اوس گوٚمُت أمِس نوجوانَس سۭتۍ، سُہ تہِ کَرو یِمَن نِش زاننٕچ کوٗشِش۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ؤنِو حظ جناب، کیٛاہ دٔلیٖل ٲس حظ؟ دٔلیٖل گٔے یِتھ کٲٹھۍ کہِ یہِ درٛاو جمعہ دۄہ، درٛاو یہِ ییٚتہِ، أمۍ ووٚن مِسِز، دوٚپنَس، ہے، مےٚ ووت اورٕ مال واتہِ، مےٚ چھُ مال اَنُن عیٖذ خٲطرٕ، یِمو چھُ ترٛوومُت نٔیی ترٛوومُت یہِ کَسٲے دُکان۔ یہِ کیٛاہ اوس کران پانہٕ؟ یہِ اوس پانہٕ اوس، أمِس اوس یہِ برٛدر کران یہِ، یہِ اوس گوٚمُت مال اَننہِ، پانہٕ اوس یہِ کران زٔمیٖندٲری گرِ۔ ٹھیٖک، ٹھیٖک۔ تہٕ أمۍ ووٚن مِسِز، بہٕ واتہٕ شام تام یِمہٕ بہٕ اورٕ، تہٕ یُتھُے یورٕ کھوٚت تہٕ یِمو لوگ کرُن، شام ہیوٗ ووت تہٕ یِمو رلٲے فون۔ بِلکُل۔ آلریڈی چھُ سُہ ایریا، سُہ چھُ نیٹؤرک آوُٹ۔ بِلکُل۔ یِمو ییٚلہِ فون کوٚر، أمِس گوٚو نہٕ فون تہٕ یِم پرٛارے صُبحن 10 بجے تام، بٹوارِ دۄہ 10 بجے تام۔ بٹوارِ دۄہ کٔر یِمو کٲم، یِمو ژوٚٹ بٹوارِ دۄہ FIR۔ بِلکُل۔ پُلووم تھانس منٛز ژوٚٹ یِمو، یِمن چھُ تھانہٕ یِوان پُلووم تہٕ ژوٚٹُکھ FIR۔ بٹوارِ پٮ۪ٹھ گٔے کٲم تہٕ لوگُکھ کرُن سٔرٕچ جموں اینڈ کشمیر پُلیٖسن۔ تہٕ بیٚیہِ تتھ ٹایمس اوس جموں اینڈ کشمیر پُلیٖسٕے یوت سٔرٕچ کران۔ یِمو ییٚلہِ سٔرٕچ لوگ کرُن، یِمو لوٚب تتہِ گٲڑۍ۔ ٹھیٖک۔ گٲڑۍ گٔے رِکَوَر؟ گٲڑۍ گٔے رِکَوَر۔ گٲڑۍ ٲس بِلکُل ٹھیٖک، سۄ ٲس سایڈس کُن 1 کِلوٗمیٖٹر، مطلب، بۄن ٲس سۄ۔ ٹھیٖک۔ تَمہِ ہیوٚر گٔے کٲم، پَتہٕ ییٚلہِ بیٛاکھ دۄہ آو، یِمو کوٚر، یِم أڑۍ گامٕکۍ باشعوٗر لُکھ چھِ، یِمو کوٚر اعلان، یِم درٛاے سٲری أڑۍ گامٕکۍ پنٛنیو گرو منٛز ژھانٛڈنہِ۔ یِمو کوٚر کٲم تہٕ یِم لوگ ژھانٛڈُن تہٕ یِمو وٕچھ أکِس جایہِ وَسان یِم جانور وانور یِمو وٕچھ۔ عین اوس اَسہِ لٔڑکہٕ اکھ، أمۍ کوٚر زوٗم، أمۍ دوٚپ کیٛاہ تام چھِ باسان، ییٚلہِ زوٗم کوٚر، أمۍ وٕچھ زوٗمَس منٛز باسے أمِس یہِ اِنسان لاش۔ ؤسۍ یِم، سُہ اوس واریاہ مُشکِل چھُ۔ کوٗتاہ سوٚن اوس لگ بگ؟ لگ بگ اوس سُہ آلموسٹ، اَسہِ چھُ 500 فُٹ اوس سُہ بۄن۔ بۄن، بِلکُل۔ تہٕ یِمو کٔر کٲم، یِمو وٕچھ، یِمو لٲج نہٕ توٚتَن تام لاشہِ سۭتۍ اَتھٕ کینٛہہ، یوٚتَن تام نہٕ پُلیٖس ووت موقعس پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ شُکُر گُزار ہُرپور SHO صٲب، سُہ ووت پانَے موقعس پٮ۪ٹھ۔ تہٕ یِمو کٔر کٲم، یِمو تُج یہِ لاش۔ بِلکُل۔ اچھا، ییٚمہِ ساتہٕ تۄہہِ یہِ ڈیڈ باڈی لوٚبوٕ، پَلو وَلو ٲسۍ أمِس لٲگِتھ یا؟ ہاں، پَلو ٲسۍ۔ نۄقصان ما اوس أمِس ڈیڈ باڈی؟ نۄقصان، ڈیڈ باڈی ٲس واریاہ نۄقصان اوس، بُتھ اوس اَکہِ سایڈٕ مۄکلیومُت۔ بِلکُل۔ تہٕ یورٕ اوس یہِ کہِ یہِ تہِ، یَتھ تہِ اوس لوٚگمُت، یہِ کہِ یہِ تہِ اوس، یَتھ تہِ اوس سٲرسٕے ماز ووٚتھمُت، واریاہ نۄقصان، ڈیمیج اوس واریاہ، بُتھ اوس نہٕ ہاوُن لایق، اَسہِ ہوو نہٕ بُتھ تہِ فیملی کِہیٖنۍ۔ تَمہِ پَتہٕ۔